السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں بھنڈار پہ۔ یہ بھنڈار ہے علی محمد صاحب کا۔ ہر سال یہ 30 اگست کو منایا جاتا ہے منزہار کپوارہ میں۔ آج انشاءاللہ دن بھر وہاں پر ختمات ہوگا اور رات بھر پھر صوفی محفل ہوگی۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی الحمدللہ، اب ہم نکلتے ہیں یہاں سے۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا باللہ۔ تو ویڈیو میں بنے رہیے گا، ملتے ہیں آگے انشاءاللہ۔ جی الحمدللہ، ہم پہنچ چکے ہیں یہاں پر۔ آج لیٹ بہت ہوا ہے، اس وقت شام کے 6 بج چکے ہیں، لیکن ابھی بھی اندر ذکر و اذکار چل رہا ہے۔ آئیے اب چلتے ہیں اس محفل میں۔ جی، یہاں سے آپ دیکھ سکتے ہو، بہت ہی خوبصورت نظارہ ہے۔ سامنے آپ دیکھ سکتے ہو جنگل ہے اور ہمیں جانا ہے یہاں سے۔ الما وُچھان آسے خواب لاران ڈیوٹھون۔ آ جناب، کوٚت حض گژھکھ یا مصطفیٰ، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد، صلی اللہ علی وعلی آل۔ ووٚن حضرتن پھیرِتھ جواب، وُنہِ نِندرِ چھا میٲنی سہا؟ قتل الحسین بکربلا، جانان چھُم در کربلا۔ لالس وندٕ بلا، بدنس پھیرِم شہجار۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ کھول نفس سالس پاک ذاتن، ہٲوِنَے سیٖرِ اسرار۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ سٲری پٔرِو صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ وۄنۍ نبی وضحیٰ روییک چھُم تمنا، ہر گارِ گوٚژھُم دیٖدار۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ کُل گٔنڈِتھ حٲضِر چھُس بہٕ ژےٚ کُن، پُل صراطس دِتم مےٚ تار۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ استاد جی، تۄہہِ کیٛاہ چھُو پانَس ناو حض؟ غلام حسن حض چھُ ناو۔ تہٕ آز کیٛاہ چھُو تۄہہِ ییٚتہِ روٚنمُت حض؟ اَسہِ حض چھُ آز بنڈار روٚنمُت حض، سالانہ بنڈار چھُ۔ سالانہ بنڈار۔ اہن حض، آ۔ ٹھیٖک۔ اہن حض، آ۔ اَسہِ حض چھُ روٚنمُت اَلہٕ حض۔ ٹھیٖک۔ دال رٔنمٕژ، بیٚیہِ حض چھِ رٔنمٕژ اَسہِ ہاکھ حض۔ ہاکھ چھُ۔ اہن حض، آ۔ ٹھیٖک۔ تہٕ یَتھ پٮ۪ٹھ کۭژاہ ترٛامہِ چھِ گژھان؟ یَتھ حض گٔے اَسہِ دۄہَس 30 ترٛامہِ حض۔ دۄہَس گٔے 30 ترٛامہِ۔ اہن حض، آ۔ وٕنہِ بیٚیہِ ژیٖرۍ کیٛاہ لَگان اَسہِ؟ وٕنہِ نہ حض چھِنہٕ پَے کہِ ژیٖرۍ کۭتیاہ حض لَگان، 15 لَگنَس، 20 لَگنَس، کوٗتاہ حض لَگان۔ ٹھیٖک، ٹھیٖک۔ اہن حض۔ تہٕ دۄہَس لَگہِ 30 ترٛامہِ۔ اہن حض، آ۔ تہٕ اَسہِ ہیٚکِو تُہۍ ہٲیِتھ یہِ کیٛاہ چھُ؟ اہن حض، آ۔ یہِ گوٚو جناب اَل۔ یہِ چھِ اَل۔ اَل یَکھٕنۍ۔ اَتھ چھِ دۄد ترٛٲیِتھ۔ اَہَن حظ، آ، دۄد۔ ٹھیٖک۔ یہِ دال حظ، یہِ دال۔ ٹھیٖک، ٹھیٖک۔ یہِ حظ گوٚو ہاکھ حظ جناب۔ یہِ چھِ ہاکھ۔ اَہَن حظ، آ۔ ٹھیٖک۔ یِم حظ گٔے دَم ٲلوٕ۔ دَم ٲلوٕ چھِ۔ اَہَن حظ، آ۔ صحیح کَتھ، ٹھیٖک، ٹھیٖک۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُ ناو پانَس حظ؟ مےٚ حظ ناو علی محمد حجام۔ علی محمد حجام۔ اَہَن حظ، آ۔ ییٚتہِ چھِ ہر سال سالانہ بنڈار مناوان حظ۔ اَہَن حظ، آ، مناوان۔ 30 اگست۔ 30 اگست۔ یہِ کیٛازِ چھِ یِوان مناونہٕ تہٕ یَتھ کوٗتاہ ٹایم گوٚو أسۍ مناوان؟ یَتھ حظ گٔے 2 ؤری حظ گٔے أسۍ کران حظ۔ ٹھیٖک۔ آ۔ یہِ کیٛازِ چھِ أسۍ مناوان حظ ییٚتہِ؟ یہِ حظ چھُ اَسہِ پنٛنِس پیٖر کٲملہٕ سُنٛد یہِ حظ یہِ آرڈر، تَمہِ مُطابِق چھِ أسۍ مناوان یہِ۔ اچھا، یہِ چھِ پننہِ پیٖر صٲبَن تھوٚومُت یِم دۄہ، تَوَے چھِ یِوان ییٚتہِ یہِ مناونہٕ۔ دۄہ مناونہٕ۔ ٹھیٖک۔ ییٚمہِ دۄہ کۭتیٛاہ لوٗکھ یِوان چھِ ییٚتہِ؟ تقریٖباً حظ چھُ گژھان کُنہِ ؤری چھُ 100، 150 ترٛامہِ، یہِ ہسا یہِ چھُ لگان، کُنہِ کم، یِہُس اوس اَسہِ کم، بالکل کم حظ اوس۔ ٹھیٖک۔ اَمہِ موٗجوٗب ٲسۍ کم پہن۔ ٹھیٖک۔ نتہٕ کوٗتاہ چھِ گژھان؟ 100، 125 تام چھُ گژھان یہِ، 150 تامَتھ بس۔ تہٕ اَمہِ علاوٕ تہِ چھِ ہٮ۪کان گٔژھِتھ کُنہِ تہٕ کُنہِ چھِ کم تہِ گژھان۔ ٹھیٖک حظ۔ چھُ میسر پتہٕ لوٗکن یِنس پٮ۪ٹھ۔ تۄہہِ کُس اوسوٕ پنُن رہبر حظ؟ أسۍ حظ ٲسۍ گۄڈٕنیتھٕے گژھان لال صٲب ارگٲمِس نِش۔ لال صٲب ارگامی۔ اہن حظ، آ۔ ٹھیٖک۔ تَمہِ پتہٕ ٲسۍ أسۍ، توٚتامَتھ اوس اَسہِ واریاہ ٹایم، بہٕ اوسُس لۄکُٹ تِمن دۄہن، تہٕ پتہٕ ہیٚکۍ نہٕ تِمو کٔرٕکھ نظرِ عنایت ٲسۍ لال صٲب ارگٲمی اَسہِ۔ ٹھیٖک، ٹھیٖک۔ تِمو کوٚرُکھ پتہٕ حوالہٕ، مےٚ دوٚپمَس، ییٚلہِ تِم درٛاے، بہٕ چھُس وَدٲنی راتَس اَندَر۔ مےٚ دوٚپ، بہٕ کَس نِش گژھٕ، بہٕ کیٛاہ، کِتھ پٲٹھۍ؟ دوٚپُن، ژٕ گژھ مہت صٲب پُشوٲرِس نِش۔ مہت صٲب پُشوٲری۔ اہن حظ، آ۔ رحمتہ اللہ علیہ۔ رحمتہ اللہ علیہَس نِش۔ پَتہٕ حظ وٲتۍ أسۍ تَس نِش تہٕ تَتہِ حظ سَپدے اَسہِ، مطلب، تِہُنٛدُے حظ، تِمو دیُت اَسہِ پیٖرِ کٲملَن ہوو اَسہِ کینٛہہ مقامَن، تِمَن پٮ۪ٹھ پَکان چھِ أسۍ، تَنہٕ پٮ۪ٹھ روٗدۍ أسۍ تٔتھۍ سۭتۍ۔ بِلکُل۔ آ، تَمہِ پَتہٕ حظ تِم درٛاے، تِمَن تہِ گٔے ؤری زٕ ترٛےٚ حظ درٛامتِس۔ ٹھیٖک حظ۔ تَمہِ پَتہٕ حظ تِمو اوس اَسہِ اِشارٕ کوٚرمُت، تُہۍ گٔژھِو فیاض صٲب ڈانٛگر پوٗرِس نِش حظ۔ یہِ کِتھ کٔنۍ کوٚرُکھ تِمو اِشارٕ، تُہۍ گٔژھِو فیاض صٲب ڈانٛگر پوٗرِس نِش حظ؟ تِمو کوٚرُکھ اَسہِ بٲطنی آیَس منٛز۔ بِلکُل۔ آ۔ تہٕ پَتہٕ گوٚو تُہۍ تَمہِ پَتہٕ فیاض صٲب۔ فیاض صٲب، آ، کینٛہہ فرق آسہِ، کینٛہہ ژےٚ بٲسی، ژٕ ہسا گٔژھۍ زِ تٔمۍ سٕے نِش۔ اچھا، بِلکُل ٹھیٖک۔ اہن حظ، آ۔ وٕنکیٚن چھِو تُہۍ گژھان فیاض صٲب؟ فیاض صٲبَس نِش۔ ٹھیٖک حظ۔ تۄہہِ چھُو پَنٕنۍ کینٛہہ کلام لیکھمٕتۍ؟ اہن حظ، آ۔ تہٕ تَتھ منٛز کانٛہہ کلام یُس تۄہہِ یاد چھُو؟ یاد حظ چھُ مےٚ عشقہِ نار، مےٚ چھُ من أنٛدری، کعبس بر مُژرایہِ سُنٛدری۔ آ۔ بیدار بہٕ گوسے مَژِ نیٚنٛدری، کعبس بر مُژرایہِ سُنٛدری۔ بیٚیہِ اَمہِ وَرٲے بیٚیہِ کینٛہہ کلام لیکھمٕتۍ تۄہہِ؟ بیٚیہِ تہِ حظ چھِ لیکھمٕتۍ، نعت تہِ حظ چھُ ووٚنمُت۔ نعت شریٖفٕے بوزنٲیِو تیٚلہِ۔ اچھا۔ رحمتس چٲنِس چھُس اُمیدوار، دیٖدار ہاو مےٚ یا رسول اللہ۔ صلی اللہ۔ سٮ۪ٹھاہ بہٕ گوٚمُت چھُس لاچار، دیٖدار ہاو مےٚ یا رسول اللہ۔ برتل آمُت چھی سوٲلۍ، واللہ بہٕ نیرے نہٕ خٲلۍ۔ ٹھیٖک۔ دِلس مےٚ کاستم زنگار، ٹھیٖک۔ دیٖدار ہاو مےٚ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ ندا مےٚ بوزتم بہٕ آس لاران، خوٗنی جگر بہٕ چھُس ہاران۔ چٲنۍ لولن کوٚرنس بیمار، ٹھیٖک۔ دیٖدار ہاو مےٚ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ غمن منٛز گوٚمُت چھُس گیٖر، ژےٚ سوا کس نِش باو سیٖر، اتھٕ روٚٹ کٔرتم بنم از کار، دیٖدار ہاو مےٚ یا رسول اللہ۔ صلی اللہ۔ بے شک چھُو تُہی شاہوَر، کیٛاہ غم چھُ تس یس ٲسِو یاور، علی منٛزہٲرِس لٔج أچھس دار، دیٖدار ہاو مےٚ یا رسول اللہ۔ اتھ منٛز چھِ کینٛہہ مِصرٕ یاد تہِ کم پہن۔ ٹھیٖک حظ۔ یتھ جایہِ تُہۍ روزان چھِو وٕنکیٚنس، یتھ جایہِ کیٛاہ چھِ ونان تہٕ ییٚتہِ کوٗتاہ ٹایم گوٚو تۄہہِ؟ أسۍ حظ چھِ ییٚتکی، بَڑیمٕتۍ تہِ ییٚتی تہٕ زامٕتۍ، سون اجداد، باب اجداد چھُ سُہ ییٚتی حظ، یَتھ چھِ وَنان منٛزہار۔ ٹھیٖک۔ یہِ حظ چھُ نُمَن دۄن، یہِ حظ یہِ جنٛگلَن منٛز باغ چھِ، اَتھ چھِ ہارٕکۍ پٲٹھۍ۔ ٹھیٖک حظ۔ کۄپوارہ سے چھُ منٛزہار تام 5 کِلوٗمیٖٹر چھُ یِم۔ آ، یہِ حظ چھُ یِمَن کوہَن أنٛدۍ أنٛدۍ منٛز باغ چھِ، ہارٕکۍ پٲٹھۍ چھِ یہِ۔ چھُ ناو منٛزہار۔ تہٕ ٲخرس پٮ۪ٹھ اَسہِ خٲطرٕ دُعا۔ دُعا حظ، اللہ تعالیٰ کٔرِنَس رُت کُل عالمَس، تَمہِ پَتہٕ اَسہِ تہِ، اَسہِ اَصلہِ مُقامَن پٮ۪ٹھ واتنٲیِن اَسہِ، صراط المستقیٖمَس پٮ۪ٹھ تھٲیِن اَسہِ۔ بیٚیہِ چھُ یہِ پیغام پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ، رہبر گژھِ آسُن، رہبر سٕنٛزِ وَتہِ گژھِ پَکُن، سُے واتہِ راہِ نبی، یہِ ہایہِ سُے، سُے واتنایہِ اصلاح مقام، اَدٕ واتہِ سُہ کُنہِ مٔنزلَس۔ بابا علی رنا، یا حضرت پیر مان بر کرم نظر عنایت دم بدم، یا حضرت الباب صٲب بر کرم نظر عنایت دم بدم، یا حضرت باب عثمان بر کرم نظر عنایت دم بدم، تمام ولی کامل درون۔ خدای اُمتی چھُس، حضرت محمد محمد چھُس اولیاء۔ از دِتم یِہنٛزٕے پُشت و پنٲہی، یا الہی عفو کر، کینٛژن دِتم از پُشت و پنٲہی، یا الہی عفو کر۔ تمام رویہِ زمین فقیرن درو سوز بدس گٲمِس روز، کمال ببنِس روز، یٲرۍ ببنِس روز، خانکِس مام صٲبنِس روز، میرن زمی جال مرزن لال زمی آر گٲمِس روز، اکرم زمی دُل مرزنِس روز، ماس صٲبنِس روز، یا حضرت پیر مان بر کرم نظر عنایت، یا حضرت لال صٲب یار گٲمۍ از بر کرم نظر عنایت دم، یا حضرت ماس صٲب پُشوٲرۍ از بر کرم نظر عنایت دم بدم۔ سانٮ۪ن پیرن استادن مغفرت، سانٮ۪ن اسلافن مغفرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت، علم اننس مٲلِس ماجہِ مغفرت۔ پروردگارن یِم گرکٮ۪ن اسلافن کٔرزِ مغفرت، یِم یِمو آلِ اسلامو منٛز ڈاپھ ترٲوِتھ خدایہِ مغفرت کٔرزٮ۪کھ، قبر بنٲوزٮ۪کھ بہشتی جنت۔ سانہِ طرفہٕ واتنٲوزٮ۪کھ نام بنام صورت الثواب الفاتحہ۔ الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. الشفاعة. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحب سيدنا محمد وبارك وسلم. یا اللہ پرنس اجابت۔ آمین۔ یا اللہ پرناونس اجابت۔ آمین۔ یا اللہ منگنس اجابت۔ آمین۔ یا اللہ سمنس اجابت۔ آمین۔ پروردگار یتھ سمنس سٲنِس اجابت۔ آمین۔ سٲنِس پرنس اجابت۔ آمین۔ پروردگار سون پرُن تھٲیزِ پننہِ درگاہ اندر قبول۔ سٲنۍ یہِ منگہٕ منگ کرے تھٲیزِ قبول۔ خدایہِ بے روزگارن سوزِ روزگار۔ از بے روزگارن سوزِ روزگار۔ از بے کارن سوزِ کار۔ از بے ہدایتن کٔرزِ ہدایت۔ پروردگار غمن کٔرزِ شٲدۍ عطا۔ ییٚمہِ مجلسہِ ہٕنٛدِ پاس کٔرزِ غمن شٲدۍ عطا۔ بے اولادن سوزِ اولادِ صالح۔ بے روزگارن سوزِ روزگار۔ پروردگار دٲدۍ لدن کٔرزِ دادٮ۪ن شفا۔ آمین۔ سٲنِس یتھ پرنس دیٖزِ اجابت، پرناونس اجابت۔ سون یہِ پرُن تھٲیزِ قبول۔ آمین کرن والٮ۪ن تھٲیزِ آمین کرُن قبول۔ سکرات الموت کٔرزِ آسان۔ وقت واتہِ ایمان کٔرزِ عطا۔ بشفاعت لا الہ۔ پانس أنٛدری گوٚو موسوٗ مو وتہِ وتہِ مےٚ پانس گوٚو نا دوٗر مدوٗر۔ پانس أنٛدری گوٚو نا سُہ موہم دوٗر مدوٗر۔ وحدتُک ییٚمۍ، وحدتُک ییٚمۍ چومس، چومس۔ نبی ییٚمۍ، نبی ییٚمۍ۔ دیُت تس حِس، دیُت ہیٚس، دیُت تس ہیٚس، دیُت تس ہیٚس۔ ناسوٗت أنٛدرَے چھُ یہِ موجوٗد۔ موہم مطلب، ناسوٗت أنٛدری چھُ موجوٗد۔ موہم دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ وتہِ وتہِ مےٚ گوٚمُت چھُم محصوٗر۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ ملکوٗت شیٖر، ملکوٗت شیٖر، دِل میون، دِل میون، جبروٗت أنٛدری، جبروٗت أنٛدری، چھی وٲصِل، چھی وٲصِل، چھی وٲصِل، چھی وٲصِل۔ لاہوٗت مقامے سوٚرمُت پوٗر۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ لاہوٗت مقام سوٚرمُت پوٗر۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ وتہِ وتہِ مےٚ گوٚمُت چھُم ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ وۄنۍ مےٚ دِتمس، وۄنۍ مےٚ دِتمس ہر طرفن، ہر طرفن، دھیان مےٚ تھوومس، دھیان مےٚ تھوومس شٮ۪ن طرفن، شٮ۪ن طرفن، شٮ۪ن طرفن، شٮ۪ن طرفن۔ نوٗرِ رحمتُک وُچھ مےٚ ظہوٗر۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ نوٗرِ رحمتُک وُچھ مےٚ ظہوٗر۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ وتہِ وتہِ گوٚمُت چھُم محصوٗر۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، دوٗر مدوٗر۔ ییٚمہِ نوٗرن، ییٚمہِ نوٗرن زول کوہِ طوٗر، زول کوہِ طوٗر۔ تٔمۍ سۭتۍ موسیٰ ہس، تٔمۍ سۭتۍ موسیٰ ہس ہوش نو روٗد، ہوش نو روٗد، ہوش نو روٗد، ہوش نو روٗد۔ گُفتار گوٚژھُم اَمہِ منٛز مےٚ پوٗر۔ موہم دوٗر، دوٗر مدوٗر۔ پانس أنٛدری مےٚ گوٚو ناسوٗت۔ موہم دوٗر، گۄفتار گوٚژھُم از مےٚ پوٗرٕ محرم۔ دوٗر مہ دوٗر۔ باغس أنٛدری مےٚ گوٚو موسم محرم۔ دوٗر، دوٗر مہ دوٗر۔ وحدتُک دٔریاو، وحدتُک دٔریاو چھُے بھرپوٗر، چھُے بھرپوٗر۔ تار لبُن اَتی، تار لبُن اَتی چھُے دشوار، چھُے دشوار، چھُے دشوار۔ چھُے دشوار۔ دِلس چھُ گوٚمُت مےٚ سوٗر محرم۔ دوٗر، دوٗر مہ دوٗر۔ باغس أنٛدری مےٚ گوٚو موسم محرم۔ دوٗر، دوٗر مہ دوٗر۔ دِلس چھُم گوٚمُت بیٚیہِ سوٗر محرم۔ دوٗر، دوٗر مہ دوٗر۔ باغس أنٛدری مےٚ گوٚو موسم محرم۔ دوٗر، دوٗر مہ دوٗر۔ پانس أنٛدری مےٚ گوٚو دوٗر، دوٗر مہ دوٗر۔ پانس أنٛدری مےٚ گوٚو موسم محرم۔ دوٗر، دوٗر مہ دوٗر۔ علی مظہریو، علی مظہریو، مو روز دوٗر، مو روز دوٗر۔ رحمتُک نوٗر، رحمتُک نوٗر گژھِ بھرپوٗر، گژھِ بھرپوٗر، گژھِ بھرپوٗر، گژھِ بھرپوٗر۔ دیٖدار چون چھُم بیٚیہِ منصوٗر محرم۔ دوٗر، دوٗر مہ دوٗر۔ دیٖدار چون چھُم دوٗر، دوٗر مہ دوٗر۔ پانس أنٛدری مےٚ گوٚو موسم محرم۔ دوٗر، دوٗر مہ دوٗر۔ وتہِ وتہِ گوٚمُت چھُم دوٗر، دوٗر مہ دوٗر۔ پانس أنٛدری مےٚ گوٚو موسم محرم۔ دوٗر۔